یہِ چھُ تُہنٛدسٕے علاقس منٛز آس پاس گوٚمُت أکِس جایہِ، أکِس مہرازس پوٚرُکھ سورہ یاسین، تٔمۍ ہیوٚت وَدُن۔ تٔمۍ کٔر لڑٲے محلہٕ کٮ۪ن سۭتۍ۔ دوٚپُس، "کیٛازِ؟ کیٛاہ دٔلیٖل؟" دوٚپُس، "مےٚ پوٚرُکھ مٔیتن ہُنٛد سوٗرٕ۔" یہِ چھُ سپیشلی فار ڈیتھ۔ سورہ یاسین، سورہ مزمل، یہِ چھُ آمتُے کٕہٕنٛدِ خٲطرٕ، کانٛہہ مَرِ، أمِس پٔرۍزیو یہِ۔ ولو کہِ سورہ یاسینس منٛز چھُ آخرت بیان آمُت کرنہٕ۔ سورہ مزملس منٛز چھُ آخرت۔ یعنی تتھ زمانس منٛز، اوترٕ تہِ کوٚر مےٚ أکِس جایہِ بیان، سورہ یاسینس منٛز چھِ تتھ زمانس منٛز أکۍ ایتھیسٹ، پیغمبر صٲبنِس زمانس منٛز اکھ ایتھیسٹ آو، أمۍ أنۍ أڑجہِ۔ یعنی تِم ٲسۍ نہٕ تِم خۄشک مُقدس کینٛہہ، سُہ آو ایویڈنس ہٮ۪تھ، سُہ آو أڑجہِ ہٮ۪تھ مقبر منٛز۔ امہِ پتہٕ ووٚنُن، "قل یحیی العظام وہی رمیم"، مےٚ وَن یِم أڑجہِ یِمن سوٗر چھُ گوٚمُت، یِم گژھن واپس یِنۍ۔ ووٚنُس، ہے پیغمبر صٲبس، أمِس وَن، ژٕ چھُکھ اَسے دِوان، ضرب لنا مثلا ونسی خلقہ، یہِ چھا وۄنۍ اَسے دِوان ایگزامپل، ییٚمۍ یہِ خلق کوٚر، أسۍ کرو تِتھے کٔنۍ واپس خلق یِتھ کٔنۍ ژٕ گوکھ۔ یہِ چھُ سورہ یاسین۔ پاک پروردگار چھُ اتھ منٛز وَنان، یِمن أڑجن ژےٚ سوٗر آسی گوٚمُت اِنسانا، مےٚ تگن تِم واپس انٕنۍ تِتھے کٔنۍ گۄڈٕنِچ لٹہِ اوٚنمُکھ۔ مگر اَسہِ چھُ قرآن ترٛوومُت مہجوٗر۔ امیر المومنین علیہ الصلوۃ والسلام سُنٛد ناو چھِ أسۍ ہٮ۪وان، مگر تعلیٖمات تہٕ فرامین امیر المومنین علیہ الصلوۃ والسلام، یِمن نِش چھِ أسۍ غیر آشنا۔ امیر المومنین فرماوان سانیو شیعو، "علموا اولادکم تلاوۃ کتاب اللہ"، پنٕنۍ بچہٕ یِم ہیٚچھنٲیِو قرآنٕچ تلاوت کرٕنۍ۔ ییٚلہِ وۄنۍ چھُنہٕ تلاوت، مقصد چھُنہٕ قرات۔ یِم چھِ زٕ چیٖز آسان، اکھ گوٚو ریسِٹیشن، بیٛاکھ گوٚو ریٖڈِنٛگ۔ امیر المومنین چھِ ریسِٹیشن، یتھ منٛز فکر آسہِ۔ تِتھ کٔنۍ نہٕ کینٛہہ، یِتھ کٔنۍ بعض اوقات چھِ أسۍ وٕچھان کہِ فلٲنۍ قٲری چھُ ترتیٖلس منٛز پران، یہِ چھُ پران خاص أکِس اندازس منٛز، سُہ چھُنہٕ اصلی انداز قراتُک کینٛہہ۔ اَسہِ نِش چھُ صرف یُتُے یوت قانوٗن، اصوٗلِ کافی شریٖف پٮ۪ٹھ سٲنۍ مراجع کرام تام، رہبر معظم تام فرماوان سٲری، تِتھ کٔنۍ پٔرِو قرآن یِتھ کٔنۍ عرب چھِ پران۔ یِتھ کٔنۍ عرب چھِ عربی کران، نہ کہِ ہُہ لوکل عربِک دارجہ، یِتھ کٔنۍ یِم سٲری چھِ، اکھ آفِشل لینٛگویج چھِ عربن آسان، فصحا، یِتھ کٔنۍ یِتھے کٔنۍ پٔرِو۔ یِمن چھِ فصحا سارنٕے کُنُے مخارج۔ تِتھ کٔنۍ پٔرِو، نہ کہِ ضروٗری چھُنہٕ یرملوٗن و ادغام و یِم چیٖز تہٕ نہ، فکر کٔرِو اتھ قرآنس پٮ۪ٹھ۔ تعلیٖم کٔرِو، قرآن کٔرِو استعمال پننہِ زندگی منٛز ہر کُنہِ قدمس پٮ۪ٹھ۔ یُس مین وجہ سٲنۍ جوان ڈِٹوریشن چھِ گژھان یِہنٛدٮ۪ن عقایدن منٛز، مارل ڈِٹوریشن چھِ، سُہ چھُ قرآنس نِش بعد۔ اکھ مومن یُس چھُ، یُس مکتب اہل بیتس سۭتۍ وابستہٕ چھُ، یِم تہِ اسہِ مذہبس منٛز چھِنہ اعتقاد، اعتراضات، تمام چیٖز ہٮ۪کو أسۍ قرآنِ کریٖمس منٛز أکِس پیش کٔرِتھ۔ تیوٗتاہ چھُ پاور اہل بیتن ہٕنٛدِس، کیازِ یِم چھِ وکالت کران کٕمن؟ اہل بیتن۔ مگر پرابلم چھِ کہِ اسہِ چھِ قرآنس منٛز نِمٕتۍ کینٛہہ سلیکٹِو سوٗرٕ۔ یُس امیر آسہِ، تٔمۍ چھُ نِمُت سورہ انعام۔ یا امیرو چھُ نِمُت، تِمو چھُ اکھ کلٹ بنٲومٕتۍ ییٚتہِ، چھُنہٕ تران فکرے۔ اگر عیسیٰ علیہ الصلوۃ والسلام آسہِ ہا، عیسیٰ سٕنٛدِس دورس منٛز اوس یی گوٚمُت۔ جناب عیسیٰ یُتھُے ژاو نا بیت المقدسس منٛز، اتہِ وٕچھ تِمو، تِہنٛدیو خاخامو، تِمو ربایو ٲسۍ بنٲومٕتۍ کلٹ۔ تِم ٲسۍ أکِس ونان، "ولہٕ یہِ سوٗرٕ پرو ییٖژِ لٹہِ تہٕ مول گژھی جنتس، ولہٕ یہِ پر ییٖژِ لٹہِ تہٕ گژھکھ جنتس۔" عیسیٰ علیہ السلامن پھٕٹرٲے تِمن تِم ڈبہٕ وبہٕ، بیٚیہِ آسہٕ سۭتۍ لوینکھ سارنٕے۔ یہِ کیٛاہ کوٚروٕ تۄہہِ یتھ دیٖنس؟ یہِ چھُنہ قرآن ونان، تُہۍ چھِو بثمن بخس، یعنی سستہٕ ریٹس چھِو قرآن کٕنان، آیات الہی کٕنان۔ یُتھُے اَسہِ یہِ بنوو نا پروفیشنل قرآن، یہِ بنوو اَسہِ کَمہِ خٲطرٕ؟ مستعقل۔ امام جعفر صادق فرماوان، تٔمِس پٮ۪ٹھ لعنت، ییٚمۍ دیٖن بنوو مستعقل، یُس دیٖن بنووُن کَمیُک؟ کھٮ۪نُک ذٔریعہٕ۔ کُنہِ تہِ، کانٛہہ تہِ چھَنہٕ شرعی اَسہِ دٔلیٖل کہِ قرآن پرنس ہٮ۪کو کٲنٛسہِ پونٛسہٕ ہٮ۪تھ یا ہیٚچھناونس۔ کٕہٕنۍ دٔلیٖل چھَنہٕ اَسہِ نِش، شرعی دٔلیٖلٕے چھَنہٕ اَسہِ نِش۔ أسۍ کیٛازِ ممبرس پٮ۪ٹھ تُہۍ کھسان؟ أسۍ چھِ حدیث، قرآن، اتھ سۭتۍ چھِ أسۍ ونان باقٕے علوم تہِ کینٛژھا حلال کران پونٛسہٕ۔ اگر اَسہِ صرف قرآن تہٕ حدیث ووٚن، أسۍ ہٮ۪کو نہٕ پتہٕ أمِس ہدیہِ رٔٹِتھ کِہیٖنۍ تہِ۔ یہِ گوٚو تیٚلہِ کُن اَسہِ دیٖن؟ أسۍ چھِ اَتھ تَوَے دِوان باقٕے مِثالہٕ اورٕ یورٕ بَناوان وَتھ۔ ہُتھ ہیوٚتُے نہٕ پونٛسہٕ کینٛہہ تہٕ پننہِ جایہِ یَتھ دِتِس پونٛسہٕ۔ مگر یُتھُے اَسہِ قرآن بَنوو نا کَمہِ خٲطرٕ؟ یہِ کوٚر اَسہِ پٔٹِکیوٗلَر، یِم أمیٖر چھِ سٲنۍ، أمیٖرو بَنوو سورہ انعام تہٕ بعض سوٗرٕ۔ تِمو بنٲے تِم کلٹ، تٔمِس چھُ پَے بہٕ پرٕ ییٖتہِ لٹٮ۪ن، اَمہِ پتہٕ گژھِ مےٚ قرآن کرِ۔ بہٕ اوسُس أکِس جایہِ، مےٚ ٲسۍ دوس کینٛہہ سۭتۍ، مےٚ چھَنہٕ پَے یہِ کِتھ کٔنۍ چھُ پَرُن۔ بہٕ گوس تہٕ مےٚ نِش ٲسۍ یِم پَران کینٛہہ دوس قرآن۔ وۄنۍ چھُس بِہِتھ، یِم چھِ پَران سورہ انعام 10 10 لَٹہِ، 5 5 لَٹہِ۔ اَمہِ پَتہٕ گٔے یِمَن پانہٕ ؤنۍ اختلاف۔ دوٚپمَس، کیٛاہ دٔلیٖل گٔے؟ دوٚپ، أمۍ کوٚر نہٕ قۄربٲنی کِہیٖنۍ، ذبح کوٚر نہٕ أمۍ کِہیٖنۍ۔ دوٚپمَس، کیٛازِ اوس أمِس ذبح کَرُن؟ دوٚپُن، اگر نَے ذبح گژھِ ہا، ییٚتہِ مَرِ کانٛہہ نفر۔ دوٚپمَس، ہے، ٹھیٖک چھُ، اَصٕل چیٖز چھُو تُہۍ وَنان۔ دوٚپمَس، مےٚ ہسا مون یہِ تُہُنٛدُے، مگر پرابلم چھُنہ، ییٚلہِ تُہۍ فارمولا صحیح پٔرِو۔ دوٚپمَس، ژےٚ گٔیے 10 غلطی، ییٚمِس گٔیے 20 غلطی، ییٚمِس گٔیے، دوٚپمَس، ییٚلہِ فارمولاہٕے غلطی آسہِ، اَتہِ کَتہِ بَنہِ نیوٗکلیر بم؟ دوٚپمَس، ییٚلہِ تۄہہِ غلطی پوٚروٕ، بیسہِ پٮ۪ٹھٕے پوٚروٕ، بسم اللہ پٮ۪ٹھ پوٚروٕ تۄہہِ غلط، تا لگا کہِ ٲخٕر سوٗرس تام ییٚلہِ غلطی غلطی آسہِ، پتہٕ کتہِ کرِ رِیکشن؟ مےٚ چھُ اکھ دوس، علی آدم چھُ تٔمِس ناو، تٔمۍ چھُ پرایمالجی منٛز کوٚرمُت PhD، قرآنِک پرایمالجی۔ سُہ چھُ وَنان، یِتھ کٔنۍ باینری لینٛگویج چھِنہ آسان کمپیوٗٹرس، یِتھَے کٔنۍ چھِ قرآنس تہِ پرایمالجیکل لینٛگویج، باینری لینٛگویج۔ یہِ چھُ پاک پروردگارن تٔتھۍ کوڈِنٛگ منٛز سوٗزمُت قرآنِ کریٖم۔ توے چھِ اَسہِ نٮ۪ماز پٔرِو عربی پٲٹھۍ، نتہٕ ہٮ۪کو أسۍ یِہوٚے کٲشِر پٲٹھۍ پٔرِتھ، کیٛازِ سۄ کوڈِنٛگ گژھِ رَلٕنۍ، یہِ گژھِ واپس کرِ، یُس تَتہِ رِسیٖوَر چھُ، سُہ کرِ أتھۍ لینٛگویج منٛز رِسیٖو۔ یَتھ زمانس خٲطرٕ چھُ سٲنِس یَتھ، یعنی اُمتِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس خٲطرٕ فقط سۄ آفِشل لینٛگویج عربِک بنیمٕژ۔ سُہ تَتہِ یُس سُپر کمپیوٗٹر چھُ پاک پروردگار سٕنٛدِ، أزکِس بچس سمجھاوو، سُہ چھُ صرف ریسپٹ کران کہِ عربِک لینٛگویج، عربِک پرایمالجی۔ توے چھِ أسۍ کُنہِ دُعاہس ہٮ۪کو نہٕ أسۍ پنٕنۍ اضافت کٔرِتھ۔ چھِنہ بعض لُکھ ونان، وۄنۍ پرہو یہِ تہِ اتھ، اسہِ چھُ باسان أسۍ ہٮ۪کو نہٕ کٔرِتھ، کیٛازِ اتھ ڈلہِ آرڈرٕے۔ امام جعفر صادق علیہ الصلوۃ والسلام چھُ اکھ نفر یِوان، ایمان خٲطرٕ دِ مےٚ دُعا، وۄنۍ پر یا اللہ یا رحمان یا رحیم یا مقلب القلوب ثبت قلوبنا علی دینک۔ یہِ چھُ وَنان أمِس، أسۍ پَرو یا مقلب القلوب والابصار، دوٚپُس، نہ، ژٕ مہٕ پَر والابصار، ژٕ پَر صرف مقلب القلوب۔ کیٛازِ اَتھ ڈَلہِ اَمہِ پَتَن حُکمٕے، یہِ گژھِ تبدیٖل، گژھِ، یہِ واتہِ نہٕ تور تام کینٛہہ پَتہٕ۔ یُس کلامِ معصوٗم چھُ آسان، یہِ چھُ ٹیکنِکلی فِٹ آسان، یُس واپس عرشِ خۄدایَس سۭتۍ ٹکرِ۔ یُتھُے اَسہِ پَنٕنۍ کٔر نا تحریٖف، مےٚ چھُ باسان وۄنۍ پَرٕ ہا بہٕ اَتھ یہِ ہَن ژٔر تہٕ اَتھ گژھِ کینٛہہ کٔرٕو، یہِ کھسہِ نہ۔ اَسہِ چھُ سمعنا واطعنا، یِتھ کٔنۍ اَسہِ آو دیٖن، بس أسۍ ہٮ۪کو نہٕ۔